ژٕ چھُکھ احسان فراموش، ژےٚ یی پنُن پانس بکار، مےٚ یی پنُن پانس بکار، مےٚ چھُ خۄدایس پُشرومُت۔ وۄتھ، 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 نیر، تٔمِس چھِنہٕ یِہَن مانان، وۄتھ تھوٚد۔ السلام علیکم باسط صٲب۔ وعلیکم السلام۔ مےٚ دوٚپ تۄہہِ گٔژھِو مےٚ سمکھٕنی۔ اَدٕ کیٛازِ؟ مےٚ ٲسۍ رۄپیَس 20,000 ضوٚرَتھ۔ ہاے ہاے یار میون، یہِ کۄس کَتھ کٔرٕتھ ژےٚ؟ اَدٕ مےٚ چھِ پونٛسہٕ، ییٚلہِ ژےٚ ضوٚرَتھ لَگنی، سُہ چھُ مے ثواب۔ رَٹھ یِم رۄپیَس 20,000۔ تھاو أتی، ییٚلہِ تہِ بیٚیہِ کُنہِ ساتہٕ ضوٚرَتھ پیٚیی، میون خوٗن تہِ پیش کَر، ژےٚ چھُے یار زِندٕ وٕنہِ۔ ہے باسط صٲب، سا بہٕ نیرو۔ فیٖس تہِ چھُ بَرُن۔ اَدٕ بیٚیہِ اوترٕ دِژاے گَرِکیو پونٛسہٕ، تِم گٔے پِکنِکَس پٮ۪ٹھ خرٕچ۔ باسطَن تہِ دِتۍ رۄپیَس 20,000۔ اَدٕ سا تِم بَرو فیٖس، 2 ؤرِیَن ہُنٛد فیٖس چھُ بقایا۔ ہاے، مسا مسا کٔر نقلہٕ پاسٕچ گریجویشن۔ وۄنۍ گژھِ کانٛہہ درٛالا سمکھُن یُس مےٚ نوکری لاگہِ۔ آ، وۄنۍ کُس پرِ؟ آ، دپان سُلہٕ ٹھیکدر چھُ نوکری لاگان۔ بہٕ گژھے تٔمۍ سٕے نِش۔ ہاے، آز گژھِ کانٛہہ اسٲمیا یِنۍ، ییٚمِس خرچہ نیرِ ہا۔ السلام علیکم سلطان صٲب۔ وعلیکم السلام۔ آز آے اَتھ۔ کیٛاہ ہو وَنہٕ؟ مےٚ بوٗز تُہۍ چھِو نوکری لاگان۔ اَدٕ یہِ کۄس بٔڑ کَتھا چھِ مےٚ نِش؟ ژٕ اَن رۄپیَس 3 لَچھ، پَتہٕ وٕچھ ژٕ میون طاقت۔ سلطان صٲب، ؤلِو بہٕ کَرٕ کینٛہہ کوٗشِش، بہٕ اَنہٕ رۄپیَس 3 لَچھ۔ اَدٕ سا نیر، نیر، مےٚ چھِ باقٕے کامہِ تہِ یورٕ۔ نیر ژٕ۔ آے، وٕنکٮ۪س اوس موقعہٕ نوکری لگنُک۔ مگر رۄپیَس 3 لَچھ اَنہٕ کَتہِ بہٕ؟ آ، باسط صٲبَن دَپے تَمہِ دۄہ، اگر ژےٚ کینٛہہ تہِ ضوٚرَتھ پیٚیی، مےٚ نِش ییٖزِ۔ بہٕ گژھَے تٔمۍ سٕے نِش، بہٕ ہٮ۪مَے تٔمۍ سٕے یِم رۄپیَس 3 لَچھ۔ السلام علیکم باسط صٲب۔ وعلیکم السلام۔ اوہو، آز کِتھ پٲٹھۍ میون یار یَپٲرۍ واریاہ کٲلۍ؟ وَلہٕ بیٚہہ لَگَس، تھاو تٔکیہِ پٔتۍ کِنۍ۔ بیٚیہِ وَن ژٕ خبرا۔ کیٛاہ وَنَے؟ مےٚ وَن، میون خوٗن تہِ یارَس پیش کر۔ کھوژان چھُس، مگر وَنُن چھُم ضروٗری۔ رۄپیَس 3 لَچھ چھِم ضوٚرَتھ، ایمرجنسی چھَم۔ اوہو، بیٚیہِ ما کینٛہہ؟ 3 لَچھ ہا کِنہٕ زیادٕ چھِ ضروٗرت؟ میون یار گژھِ خۄش روزُن۔ نہ، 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 بس 3 لَچھ، بہٕ دِمہو تۄہہِ یِم جلدی واپس۔ اوہ، ژٕ رَٹ سا یِم۔ رَٹ سا، یہِ چھے 3 لَچھَن چَک۔ رَٹ سا، میون یار گژھِ خۄش روزُن۔ اچھا، بہٕ نیرے تیٚلہِ۔ اچھا، نیر رَبَس حوالہٕ، نیر، نیر۔ ہاے، 5 رٮ۪تھ گٔیَم آز تنخواہَس بنٛد۔ یَپٲرۍ بنووُم مکان تہِ۔ ہاے، شِشتٕر وٲلِس تہٕ سیٖمنٹ وٲلِس دَر پونٛسہٕ۔ اَلہٕ پَلہٕ چھِم رۄپیَس 4 لَچھ قرضہٕ۔ سونٛچان چھُس کَرٕ کیٛاہ۔ آ، بہٕ گژھَے پنٛنِس یارَس عاقب صٲبَس نِش۔ دَپان سُہ چھُ آز بوٚڑ مۄہنیوٗ بَنیومُت۔ آ، ییٚلہِ سُہ بوزِ مےٚ چھِ پونٛسہٕ ضوٚرَتھ، سُہ دِیہِ ژورِ ژورِ اَتھو۔ آ، بہٕ گژھَے تٔمۍ سٕے نِش۔ سا پانہ۔ کٕم چھِو؟ یہِ چھُ چون یار باسط صٲب۔ شِکس لد۔ آسہِ آمُت تِم پونٛسہٕ ژھانٛڈنہِ۔ دار حظ نہٕ تِم رۄپیَس 3,20,000۔ ہاے زہر دِمس۔ ہے ؤلِو، ؤلِو، أژِو۔ السلام علیکم۔ وعلیکم السلام۔ پگاہ ییٖزِ، مےٚ چھُ آز فیملی سۭتۍ پِکنِک گژھُن۔ وۄتھ تھوٚد نیر ییٚتہِ۔ عاقب صٲب، بہٕ آیَس ژےٚ نِش اَمہِ غرضہٕ، مےٚ اوس مکان بنوومُت، 5 رٮ۪تھ گٔیَم تنخواہَس بنٛد۔ مےٚ دوٚپ، ژٕ کَرَکھ کینٛہہ مدتھا اَتہِ، یا دِکھ تِم پنٛنی پونٛسہٕ۔ کَتہِ اَنہٕ بہٕ پونٛسہٕ؟ ییٚتہِ چھا کُلِس پونٛسہٕ وَسان؟ نیر 1 مارٕچ دِژ نظرا۔ وۄتھ تھوٚد، نیر ییٚتہِ۔ نیر، مےٚ چھِ فیملی پرٛاران۔ اَسہِ گوٚو ژیر۔ السلام علیکم عاقب صٲب۔ وعلیکم۔ اکھ ہا ژٕ مےٚ بیٚیہِ ٹٮ۪نشن تُلنہِ۔ تۄہہِ دَپیٛاو نا 1 مارٕچ بہٕ دِمو تِم پَنٕنۍ پونٛسہٕ واپَس۔ رَٹھ، رَٹھ پونٛسہٕ۔ اگر مےٚ ژےٚ بیٚیہِ دُبارٕ ووٚن نا پونٛسہٕ دِ، بہٕ ہاوے یہِ فوٹو خاندارنہِ، بہٕ کَرَتھ بلیک میل، منٛگی کھُلا۔ تہٕ ذلیلہ، یہِ چھِ مےٚ عُبید صٲبٕنۍ بیٚنہِ، یہِ چھِ مےٚ پننہِ بیٚنہِ ہِنٛدِ کھۄتہٕ۔ بوٗزتھا، ژےٚ کوٚرُے مےٚ وِزِ وِزِ احسان، ژےٚ کوٚرُے مےٚ وِزِ وِزِ احسان، ژےٚ روٗزُے نہٕ کِہیٖنۍ تہِ یاد۔ ژٕ ترٛاوکھ احسان فراموش، ژٕ چھُکھ احسان فراموش۔ ژےٚ یی پنُن پانس بکار، مےٚ یی پنُن پانس بکار۔ مےٚ چھُ خۄدایس پُشرومُت۔ وۄتھ، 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 نیر ییٚتٮ۪ن، بہٕ چھُسے نہٕ یہِ ہن مانان۔ وۄتھ تھوٚد۔ بوز خۄداے۔ وۄتھ، نیر ییٚتٮ۪ن، وۄتھ۔ السلام علیکم دوستو، تۄہہِ وٕچھِو یہِ سون نوٚو ویٖڈیو یَتھ زَن ناو اوس احسان فراموش۔ اُمید چھِ تۄہہِ آسِوٕ یہِ پسنٛد آمُت۔ تۄہہِ وٕچھِو اکھ اِنسان کِتھ کٔنۍ چھُ أکِس بیٚیِس اِنسانَس مدد، احسان کران، مگر تٔمِس چھُنہٕ سُہ احسان یاد روزان کینٛہہ۔ سٲنۍ نبی پاک صلی اللہ علیہ وسلم فرموو کہِ مومِن چھُنہٕ احسان فراموش آسان کینٛہہ، سُہ چھُ احسان یاد تھاوَن وول آسان۔ باقٕے والسلام۔